السلام علیکم ڈِیَر سٹوٗڈنٛٹس۔ أزیُک سون یُس یہِ ویٖڈیو چھُ، یہِ چھُ اَسہِ فلو چارٹس۔ یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ کہِ فلو چارٹ کیٛاہ گوٚو تہٕ کم کم سِمبلہٕ چھِ أسۍ استعمال کران کانٛہہ تہِ فلو چارٹ ڈِزاین کرنہٕ خٲطرٕ۔ تہٕ ایگزامپلس سۭتۍ کرو أسۍ کوٗشِش سمجھنٕچ کہِ فلو چارٹ کیٛاہ گوٚو یَتھ سٲنِس پروگرامس منٛز، أزکِس یَتھ لیسنس منٛز۔ تہٕ گۄڈٕنیتھٕے فلو چارٹ کیٛاہ گوٚو؟ فلو چارٹ کَتھ چھِ أسۍ وَنان؟ چوٗنٛکہِ اَسہِ چھےٚ پَتہ یُس پروگرام چھُ آسان، program is a group of instructions. What is a program? A program is a group of instructions to accomplish a certain task. کانٛہہ کٲم کرناونہٕ خٲطرٕ یِم أسۍ انسٹرکشنز گروپ یَتھ دِوان چھِ، کمپیوٗٹرس دِوان چھِ، تَتھ چھِ أسۍ وَنان پروگرام۔ کانٛہہ پٔرٹِکیوٗلر ٹاسک پرفارم کرنہٕ خٲطرٕ، تَتھ چھِ أسۍ وَنان پروگرام۔ تہٕ تِمے انسٹرکشن، سُے فلو آف انسٹرکشن کِتھ کٔنۍ چھِ گژھان، سُہ اگر أسۍ کرو represent through diagrams, through pictures, through symbols, تَتھ چھِ أسۍ تَمہِ ساتہٕ وَنان فلو چارٹ۔ گوٚو، what is flow chart? Flow chart, flow چھِ پانے ناوٕے وَنان فلو، گوٚو پکان کِتھ کٔنۍ، فلو چارٹ۔ گوٚو، what is flow chart? The pictorial representation of a program is called, the pictorial representation of flow of a program is called flow chart. یا the diagrammatical representation of flow of program is called a flow chart. گوٚو، یُس یہِ فلو چارٹ چھُ، یہِ چھُ ایکچُولی کینٛہہ سِمبلو سۭتۍ ہاوان، symbolic representation of a flow of program. کہِ پروگرام کِتھ کٔنۍ چھُ کران فلو، کیٛاہ کیٛاہ چھُ اَسہِ پٮ۪وان أکِس کمپیوٗٹرس دیُن، أکِس انسٹرکشنز دِنۍ، کِتھ کٔنۍ چھِ أسۍ دِوان، تہِ ہاوُن اَسہِ ڈایگرامیٹِکلی، شکلو سۭتۍ، سِمبلو سۭتۍ، تَتھ چھِ أسۍ وَنان تَمہِ ساتہٕ فلو چارٹ۔ تہٕ فلو چارٹس منٛز کۄس کۄس سِمبل چھِ أسۍ کران استعمال؟ گۄڈٕنیتھٕے سٹارٹ سِمبل، سٹارٹ یا اینڈ کرنہٕ خٲطرٕ چھِ اَسہِ اویل سِمبل ہاوان۔ یہِ سِمبل، یۄس اویل چھِ، یۄس سِمبل چھےٚ، یہِ چھِ ہاوان أسۍ سٹارٹ یا سٹاپ کرنہٕ خٲطرٕ، یا وَنو أسۍ اینڈ کرنہٕ خٲطرٕ۔ یَتھ چھِ أسۍ وَنان ٹرمینل سِمبل، ٹرمینل سِمبل۔ یۄس یہِ ٹرمینل سِمبل چھےٚ، چھےٚ اویل شیپڈ آسان۔ یہِ چھِ أسۍ کران، یہِ چھےٚ کران رِپرزینٹ، یہِ چھےٚ ہاوان أسۍ سٹارٹ خٲطرٕ یا اینڈ خٲطرٕ۔ یُتھُے أسۍ پروگرام سٹارٹ کران چھِ، کمپیوٗٹر سٹارٹ کران چھِ پروگرام، سُہ ہاونہٕ خٲطرٕ یُس أسۍ شکل استعمال کران، سِمبل استعمال کران چھِ، تَتھ سِمبلہِ چھِ أسۍ وَنان ٹرمینل سِمبل۔ سۄ چھِ آسان بالکل اویل شیپڈ۔ ٹھیٖک چھا؟ گوٚو، ییٚمہِ ساتہٕ تہِ کانٛہہ پروگرام آسہِ اینڈ سٹارٹ کرو، أسۍ ہاوو ییٚمہِ سِمبلہِ سۭتۍ سٹارٹ خٲطرٕ، سٹارٹ یا اینڈ یا سٹاپ ؤنۍتوس۔ اَمہِ خٲطرٕ یۄس سِمبل ہاوان چھِ أسۍ، تَتھ چھِ أسۍ وَنان ٹرمینل سِمبل۔ تہٕ یہِ چھِ أسۍ ہاوان کَمہِ خٲطرٕ، رِپرزینٹ کران starting of the programme. Programme لگو سٹارٹ یا اینڈ آف the programme. یۄس سۄ پروسیسنگ ٲس پروگرامٕچ، سۄ ہسا مۄکلے۔ سۄ ہاوان چھِ أسۍ کَمہِ سۭتۍ؟ سٹارٹ یا اینڈ ییٚمہِ ٹرمینل سِمبل سۭتۍ۔ اوکے، دوٚیِم سِمبل یۄس اَتھ منٛز استعمال کران چھِ أسۍ، سۄ چھِ اِنپُٹ آوُٹپُٹ سِمبل۔ Input output. گوٚو، اَسہِ چھِ سیوٚدُے کَتھا، کانٛہہ تہِ پروگرام یُس یا کانٛہہ تہِ کٲم یۄس کمپیوٗٹرس پٮ۪ٹھ کران چھِ یا رِیل لایفہِ منٛز، اَتھ چھِ اَسہِ پٮ۪وان اِنپُٹ یورٕ کینٛہہ دیُن تہٕ آوُٹپُٹ چھُ اورٕ جنریٹ کران آفٹر پروسیسنگ، آفٹر پروسیسنگ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ فنکشن تَتھ کمپیوٗٹر پٲٹھۍ، تَتہِ تہِ پٲرۍ آسہِ اِنپُٹِنگ آوُٹپُٹِنگ، اِنپُٹ دِنہٕ خٲطرٕ تہٕ آوُٹپُٹ ہاونہٕ خٲطرٕ یۄس سِمبل استعمال گژھان چھِ فلو چارٹس منٛز، سۄ چھےٚ پیرللوگرام سِمبل، سۄ چھےٚ پیرللوگرام سِمبل۔ بہٕ وَنہٕ یِتھ کٔنۍ، یہِ سِمبل، یہِ چھےٚ پیرللوگرام سِمبل، پیرللوگرام آسان، مٲنۍ تو تُہۍ۔ اَتھ چھِ أسۍ وَنان اِنپُٹ آوُٹپُٹ، اِنپُٹ آوُٹپُٹ دۄشوٕنی خٲطرٕ، اِنپُٹ رَٹنہٕ خٲطرٕ تہٕ آوُٹپُٹ ہاونہٕ خٲطرٕ۔ گوٚو، اِنپُٹ رَٹنہٕ خٲطرٕ from the user, from the keyboard، تہٕ آوُٹپُٹ ہاونہٕ خٲطرٕ آن مانیٹر۔ یۄس أسۍ سِمبل استعمال کران چھِ فلو چارٹس منٛز، سۄ چھِ آسان یہِ سِمبل، اِنپُٹ آوُٹپُٹ سِمبل، یا چھِ پیرللوگرام وَنان اَتھ۔ تہٕ اَمہِ پَتہٕ پروسیسنگ، أنٛدرٕ کٲم یۄس کَرٕنۍ چھِ آسان، پروسیسنگ سِمبل، تَتھ چھِ أسۍ بَناوان یِتھ کٔنۍ، یہِ گٔے پروسیسنگ۔ یہِ چھا ریکٹینگل۔ ریکٹینگل چھُ کران represent process box. Process box ؤنۍتوس۔ یۄس پروسیسنگ گژھان چھِ أنٛدرٕ، یۄس کمپیوٹیشن أنٛدرٕ گژھان چھےٚ، یۄس کٲم گژھان چھےٚ CPU منٛز، سۄ چھِ ہاوان أسۍ کَمہِ سۭتۍ؟ پروسیس باکس سۭتۍ۔ گوٚو پروگرام کیٛاہ کٲم چھُ کران تہٕ سُہ چھُ ہاوان أسۍ کَمہِ سۭتۍ؟ پروسیس باکس سۭتۍ۔ گوٚو پروسیس باکس یُس چھُ، ریکٹینگل چھُ آسان بِلکُل، یہِ چھُ کران ریپرزینٹ پروسیسنگ۔ کیازِ وُنہِ اَمہِ پتہٕ ایگزامپل سۭتۍ ترِ اَسہِ فِکرِ کہِ پوٗرٕ پٲٹھۍ کہِ کِتھ کٔنۍ چھُ یہِ فلو گژھان اَمہِ کِنۍ، کِتھ کٔنۍ چھُ، کۄس کٲم کِتھ کٔنۍ، کُس سِمبل کیٛاہ چھُ کٲم کران۔ تہٕ فی الحال تھٲیِو تُہۍ یاد کہِ پروسیس ہاونہٕ خٲطرٕ چھِ أسۍ استعمال کران یہِ باکس، پروسیس باکس۔ تہٕ آوُٹ پُٹ خٲطرٕ ووٚن مےٚ گۄڈَے، یُس یہِ چھُ پیرلگرام چھُ آسان، اِن پُٹ آوُٹ پُٹ باکس چھُ، یہِ چھِ کران استعمال کَمہِ خٲطرٕ أسۍ؟ اِن پُٹ خٲطرٕ تہِ تہٕ آوُٹ پُٹ خٲطرٕ تہِ۔ یہِ سِمبل یا یہِ سِمبل، یہِ چھُ ہاوان اَسہِ فلو آف پروگرام، فلو۔ یہِ چھُ ہاوان فلو، کہِ فلو آف پروگرام، کہِ ایگزیکیوشن چھا گژھان ہیٚرِ وسان بۄنٕے، یہِ چھا کھووُرۍ پکان، یہِ چھا یور گژھان، یہِ چھا یور گژھان، کہِ یہِ کوٚت چھا گژھان، سُہ چھُ ہاوان أسۍ نوٚو یَتھ فلو لاینو سۭتۍ۔ یَتھ چھِ أسۍ وَنان فلو لاینٕز تہِ وَنوس، تہٕ اَمہِ سۭتۍ چھِ ہاوان أسۍ execution of the program, direction of the program، پَکان کوکُن چھِ، ایگزیکیوشن کوکُن چھِ، ٹاپ ڈاوُن گژھان، چھا لیفٹ سایڈٕ گژھان، یہِ چھا رایٹ سایڈٕ گژھان، سۄ چھِ أسۍ ہاوان کَمہِ سۭتۍ؟ نمو لاینو سۭتۍ۔ یِمَن چھِ أسۍ وَنان فلو لاینٕز، یِمَن چھِ وَنان أسۍ فلو لاینٕز۔ اَمہِ پَتہٕ چھُ بیٛاکھ سِمبل یَتھ منٛز کران استعمال أسۍ یہِ سِمبل، یَتھ چھِ أسۍ وَنان کنیکٹر۔ بیٛاکھ کنیکٹر چھِ أسۍ کران استعمال، دۄیہِ قٕسمٕکۍ کنیکٹر چھِ گژھان، بہٕ وَنہٕ کُس کَتہِ نَس چھُ گژھان، یِتھ کٔنۍ چھُ بیٛاکھ یہِ۔ یَتھ چھِ أسۍ وَنان آف پیج کنیکٹر۔ یَتھ چھِ أسۍ وَنان آن پیج کنیکٹر۔ دۄنوٕنی چھِ وَنان کنیکٹر، آن page connector. Of page connector تہٕ آن پیج کنیکٹر۔ یہِ گوٚو آف پیج کنیکٹر، یہِ گوٚو آن پیج کنیکٹر۔ تہِ کیٛاہ گوٚو آف پیج کنیکٹر؟ کُنہِ ساتہٕ چھِ أسۍ ہاوان، فلو چارٹ ییٚلہِ أسۍ ہاوان چھِ، اَسہِ چھُ پٮ۪وان ییٚتٮ۪ن چھِ أسۍ فلو چارٹ چلان، أسۍ چھِ کران یَژھان یہِ، اَتٮ۪ن گوٚو کم، اَسہِ پیوٚو بیٚیہِ جایہِ کنیکٹ کَرُن، بیٚیہِ جایہِ پیوٚو اَسہِ اَمیُک أڑہُن کنٹِنیو کَرُن۔ تہٕ سُہ کنٹِنیو کرنہٕ خٲطرٕ چھِ أسۍ یَتھ منٛز کیٛاہ سِمبل لیکھان، اے فار ایگزامپل، أتھۍ پیجَس پٮ۪ٹھ۔ اگر ییٚتٮ۪ن تام لیوٚکھ مےٚ، پَتہٕ چھُ مےٚ ییٚتٮ۪ن لیکھُن، بہٕ لیکھٕ یِتھَے کٔنۍ، یِتھ کٔنۍ اے، تہٕ یہِ اوس ہیٚرِ وَسان، تہٕ یَتھ لیکھٕ بہٕ یِتھ کٔنٮ۪تھ۔ یہِ گوٚو آن پیج۔ أتھۍ پیجَس پٮ۪ٹھ اگر مےٚ ہاوُن آسہِ کنیکٹ، یہِ آسہِ کنٹِنیو گژھان یہِ فلو چارٹ، تیٚلہِ ہاوٕ بہٕ ییٚمہِ سۭتۍ۔ اگر مےٚ بیٚکِس پیجَس پٮ۪ٹھ آسہِ ہاوُن، اَتھ پیجَس نہٕ پیج، یہِ چھُ پیج نمبر 4، یہِ مۄکلیو، بَس یہِ پیج نمبر 5 پٮ۪ٹھ بیٚکِس جایہِ پَکان، تَتٮ۪ن چھُس بہٕ ہاوان یہِ آف پیج کنیکٹر، کنیکٹ کرنہٕ خٲطرٕ فلو چارٹ پانہٕ ؤنۍ۔ پارٹس یعنی کنیکٹ کرنہٕ خٲطرٕ چھُس کران بہٕ دۄیہِ قٕسمٕکۍ کنیکٹرز کران، ہٮ۪کان أسۍ استعمال کٔرِتھ۔ اکھ گٔے آن پیج کنیکٹرز، تِم گٔے یہِ کنیکٹر، تہٕ بیٛاکھ گوٚو آف پیج کنیکٹر، سُہ گوٚو یہِ۔ اگر مےٚ بیٚکِس پیجَس پٮ۪ٹھ آسہِ کَرُن، تیٚلہِ گوٚو یہِ آف پیج کنیکٹر، یہِ کنیکٹر، یہِ سِمبل ہاوٕنۍ کَرٕنۍ۔ تہٕ اگر مےٚ أتھۍ پیجَس پٮ۪ٹھ آسہِ یہِ کَرُن کنیکٹ، تیٚلہِ گوٚو ہاوُن یہِ اکھ سِمبل۔ اوکے، تہٕ these are the various symbols which are used in designing a کانٛہہ فلو چارٹ۔ کانٛہہ تہِ فلو چارٹ ڈِزاین کرنہٕ خٲطرٕ، بناونہٕ خٲطرٕ، پروگرامُک فلو ہاونہٕ خٲطرٕ یِم أسۍ سِمبلہٕ کران چھِ استعمال، تِم چھِ نۄم سِمبلہٕ، کامن سِمبلز۔ تہٕ اَمہِ علاوٕ چھِ بیٛاکھ اکھ سِمبل تہِ، ییٚتٮ۪ن ہاوٕ بہٕ دوٚیِم، ترٛیٚیِم، یہِ گٔے ژوٗرِم، یہِ گٔے پوٗنٛژِم، یہِ گٔے شیٚیِم۔ بیٛاکھ اکھ سِمبل چھِ، سۄ چھِ ہاوان اَسہِ یِتھ کٔنٮ۪تھ۔ یِتھ کٔنۍ۔ یِتھ کٔنۍ۔ یَتھ چھِ وَنان ڈاکومٮ۪نٛٹ سِمبل۔ تہِ کیٛاہ گوٚو ڈاکومٮ۪نٛٹ سِمبل؟ وٕچھِو سا کیٛاہ گٔے۔ یَتھ چھِ وَنان ڈاکومٮ۪نٛٹ سِمبل، ڈاکومٮ۪نٛٹ سِمبل أسۍ کیٛازِ؟ چوٗنٛکہِ یُس یہِ اِن پُٹ چھُ، اِن پُٹ تہٕ آوُٹ پُٹ، یہِ چھُ کران رِپرٛزٮ۪نٛٹ اِن پُٹ اگر اَسہِ کی بورڈ پٮ۪ٹھ آسہِ رَٹُن، سٹینڈرڈ اِن پُٹ ڈِوایس، سۄ چھِ أسۍ وَنان کی بورڈ، تَتہِ پٮ۪ٹھ آسہِ رَٹُن، تیٚلہِ چھِ أسۍ کران یہِ سِمبل استعمال۔ اگر آوُٹ پُٹ آسہِ مےٚ ہاوُن مانیٹرس پٮ۪ٹھ، کمپیوٹر سکرینس پٮ۪ٹھ، تیٚلہِ چھِ أسۍ کران یہِ سِمبل استعمال۔ کۄس symbol? Parallelogram symbol, in put out put symbol. وۄنۍ اگر مےٚ اِن پُٹ آسہِ رَٹُن، پروگرامس آسہِ مےٚ اِن پُٹ ضوٚرتھ ڈاکومٮ۪نٛٹو پٮ۪ٹھ، تیٚلہِ چھِ أسۍ کران یہِ استعمال۔ یا آوُٹ پُٹ آسہِ ترٛاوُن واپس کُنہِ بیٚکِس ڈاکومٮ۪نٛٹس منٛز یا فایلہِ منٛز، تیٚلہِ چھِ أسۍ کران یہِ استعمال۔ گوٚو، یہِ چھُ اَسہِ تٔتی یوت ہاوان، ییٚتٮ۪ن اَسہِ اِن پُٹ آسہِ رَٹُن، سُہ چھُ یِم کی بورڈ پٮ۪ٹھٕ، تہٕ یہِ ہسا یہِ آوُٹ پُٹ آسہِ ڈسپلے کرُن آن مانیٹر، مانیٹر سکرینس پٮ۪ٹھ۔ تہٕ ییٚتٮ۪ن وۄنۍ اَسہِ کُنہِ فایلہِ منٛز آسہِ یا کُنہِ ڈاکومٮ۪نٛٹ پٮ۪ٹھ آسہِ اِنپُٹ رَٹُن، ڈاکومٮ۪نٛٹ پٮ۪ٹھ آسہِ اِنپُٹ رَٹُن، تَتٮ۪ن چھِ أسۍ کَران یہِ استعمال اِنپُٹ سِمبلہٕ خٲطرٕ۔ تہٕ ییٚتٮ۪ن واپَس آسہِ سٹور کَرُن تٔتھۍ پٮ۪ٹھ، تَتٮ۪ن چھِ أسۍ کَران یہِ تہِ آوُٹ پُٹ خٲطرٕ تہِ استعمال۔ اوکے، تہٕ بیٛاکھ اَکھ سِمبل تہِ چھِ اَمہِ خٲطرٕ، سۄ چھِ یِتھ کٔنۍ سیوٚد ریکٹینگل، مگر یَتھ چھِ یِتھ کٔنۍ تہِ یِتھ کٔنٮ۪تھ۔ یَتھ چھِ أسۍ وَنان اَمہِ ساتہٕ پرٛی ڈِفاینڈ فنکشن پروسیس۔ Pre-defined processes, pre-defined processes. یہِ کَتھ چھِ اَسہِ لَگان ایٚکچُؤلی؟ یہِ چھِ لَگان اَسہِ کہِ اَجہِ، مطلب، کانٛہہ فنکشن چھِ آسان کُنہِ جایہِ آلریڈی ڈِکلیئر کٔرِتھ، پَتہٕ چھِ پٮ۪وان ڈایریکٹ اوٚتنَس اَنٕنۍ۔ سۄ چھِ پٮ۪وان اَسہِ اَنان، تہٕ سۄ چھِ أسۍ اَنان کَمہِ سۭتۍ؟ پرٛی ڈِفاینڈ، آلریڈی ڈِفاینڈ آسان کَرٕنۍ، تِم اَننہٕ خٲطرٕ، تِم رِپرٛزٮ۪نٛٹ کَرنہٕ خٲطرٕ یۄس سِمبل استعمال کَران چھِ أسۍ، تَتھ چھِ أسۍ لیکھان یہِ سِمبل ہاوان، pre-defined process. These are the common symbols which are used for drawing this flow chart. کانٛہہ تہِ فلو چارٹ ڈرا کَرنہٕ خٲطرٕ چھِ أسۍ یِم سِمبل استعمال کَران۔ نمبر 1، یۄس یہِ اویل شیپڈ سِمبل چھِ، اَتھ چھِ أسۍ وَنان ٹرمینل سِمبل۔ یہِ چھِ أسۍ کَران استعمال سٹارٹ خٲطرٕ تہِ تہٕ اینڈ خٲطرٕ تہِ۔ نمبر 2، یۄس یہِ دوٚیِم چھےٚ پیرلگرام سِمبل، اَتھ چھِ أسۍ وَنان input output box, input output box. یہِ چھُ اَسہِ اِنپُٹ چھِ أسۍ أتھۍ منٛز رَٹان تہٕ آوُٹ پُٹ چھِ ہاوان أسۍ أتھۍ منٛز۔ یہِ چھُ آسان بِلکُل پیرلگرام ہیوٗ۔ یِتھ کٔنۍ پیرلگرام چھِ أسۍ بَناوان، یِتھَے کٔنۍ أتھۍ منٛز چھِ أسۍ رَٹان اِنپُٹ تہِ تہٕ آوُٹ پُٹ تہِ۔ تہٕ پرٛاسٮ۪س باکٕس، یۄس أنٛدرٕ پرٛاسٮ۪س گژھان چھِ، کٲم یۄس اَصلی ایٚکچُوَل کٲم یۄس آسان چھِ، سۄ چھِ ہاوان أسۍ کَتھ منٛز؟ یَتھ ریکٹینگل باکسَس منٛز۔ ریکٹینگل باکٕس یُس آسان چھُ، اَتھ چھِ أسۍ وَنان پرٛاسٮ۪س باکٕس۔ یہِ چھُ کَران represent processing of the program. کٲم کیٛاہ چھِ اَتھ أنٛدرٕ، سۄ چھِ کَران یہِ پرٛاسٮ۪سِنٛگ، کَمپِٹِشَن کیٛاہ چھِ کَران یہِ، سُہ چھُ ہاوان اَسہِ یَتھ منٛز۔ تہٕ نَو لاینہٕ یِم چھِ، یہِ چھِ ہاوان فلو آف پروگرامٕز، کہِ پروگرام چھِ ایٚکزِکیوٗشن چھِ گژھان from top to bottom, left side چھا، لیفٹ چھا نیران کِنہٕ رایٹ چھُ نیران، کوکُن چھِ ایٚکزِکیوٗشن گژھان، سُہ چھُ ہاوان اَسہِ نَو فلو لاینو سۭتۍ۔ یِمن چھِ وَنان فلو لاینٕز تہِ۔ اَمہِ پَتہٕ یِم گٔے کنیکٹر۔ اَکھ کنیکٹر چھِ دۄیہِ قٕسمٕکۍ آسان۔ یہِ کنیکٹر یَتھ چھِ أسۍ وَنان on page connector. On page connector چھُ اَسہِ تَتِنَس لَگان، ییٚتٮ۪ن اَسہِ فلو چارٹ آسہِ، لیکھان چھِ أسۍ فلو، سُہ چھُ اَسہِ کنیکٹ کَرُن تَمہِ بیٚیہِ حِصَس سۭتۍ، مطلب أتھۍ پیجَس پٮ۪ٹھ۔ کنٹِنیوٗ چھُ فلو چارٹ، أتھۍ پیجَس پٮ۪ٹھ چھُ کَرُن کنیکٹ، تَتٮ۪ن چھِ ہاوان أسۍ آن پیج کنیکٹر۔ کیٛازِ أسۍ تھاوو یِتھ کٔنۍ اے، تھاوو أسۍ سِمبل، ییٚتٮ۪ن کنیکٹر، تَتٮ۪ن تھاوو أسۍ یہِ سِمبل، بیٚیہِ ہاوو أسۍ فلو کوکُن چھُ، تَتٮ۪ن تہِ لیکھو اے، یِتھ کٔنۍ گژھِ یہِ کنیکٹ۔ تہٕ آف پیج، اگر وۄنۍ اَتھ پیجَس پٮ۪ٹھ چھُنہٕ اَسہِ کَرُن، یہِ چھُ بیٚیہِ کُنہِ جایہِ اَسہِ بیٚیہِ کُنہِ پیجَس پٮ۪ٹھ کَرُن اَمیُک باقٕے حِصہٕ، تَتٮ۪ن چھِ أسۍ کَران یہِ کنیکٹر استعمال۔ گوٚو دۄیہِ قٕسمٕکۍ کنیکٹرز چھِ، آن پیج کنیکٹرز، أتھۍ پیجَس پٮ۪ٹھ کنیکٹ کران پانہٕ ؤنۍ یَتھ فلو چارٹَس، تہٕ آف پیج کنیکٹر گوٚو یُس اَمہِ کِس سۭتۍ بیٚکِس کُنہِ پیجَس پٮ۪ٹھ کران چھِ کنیکٹ۔ تہٕ بیٛاکھ اَکھ، یَتھ چھِ أسۍ ڈاکومٮ۪نٛٹٕس وَنان، اگر اَسہِ اِنپُٹ آوُٹ پُٹ آسہِ، اگر اَسہِ اِنپُٹ آسہِ رَٹُن فرام the ڈاکومٮ۪نٛٹو منٛز آسہِ اَنُن اِنپُٹ، تیٚلہِ چھِ أسۍ کران یہِ استعمال۔ کیٛازِ یُس یہِ اِنپُٹ آوُٹ پُٹ چھُ اَسہِ، یہِ پیراگرٛاف باکٕس چھُ، یہِ چھُ اَسہِ لگان کران، یہِ چھُ کران اَسہِ ہاوان خٲلی رِپرٛزٮ۪نٛٹ کران، ییٚلہِ أسۍ اِنپُٹ رَٹو from the keyboard, standard input device, تہٕ آوُٹ پُٹ کرو display on the standard output device, that is screen, computer سکریٖنَس پٮ۪ٹھ، تَمہِ ساتہٕ چھِ أسۍ کران یہِ۔ اگر وۄنۍ اَسہِ ڈاکومٮ۪نٛٹ یا فایلو منٛز اوٚن، تیٚلہِ چھِ اَسہِ پٮ۪وان استعمال کرُن کُس تَمہِ ساتہٕ رِپرٛزٮ۪نٛٹ کران، تہٕ ییٚمہِ شکلہِ سۭتۍ چھِ ہاوان أسۍ تہِ۔ یَتھ چھِ أسۍ وَنان ڈاکومٮ۪نٛٹٕس۔ تہٕ یہِ گوٚو پرٛی ڈِفاینڈ فنٛکشن خٲطرٕ۔ اگر کانٛہہ پرٛی ڈِفاینڈ فنٛکشن کرو أسۍ اِنکلوٗڈ، تَمہِ خٲطرٕ یُس أسۍ سِمبل استعمال کران چھِ، تَتھ چھِ أسۍ وَنان پرٛی ڈِفاینڈ فنٛکشن۔ سُہ گوٚو یہِ سِمبل۔ تہٕ ہوپ کہِ تُہۍ تھٲیِو کانٛہہ تہِ پروگرام، یِم تہِ أسۍ عام پٲٹھۍ لیکھان چھِ، یِم پروگرام، اگر تَمیُک فلو چارٹ آسہِ بَناوُن، یِم سِمبل ہٮ۪کو أسۍ استعمال تَمہِ خٲطرٕ کٔرِتھ۔ تہٕ وۄنۍ ہاوٕ بہٕ اَکھ ایٚگزامپل اَکھ۔ فار ایٚگزامپل، بہٕ ہاوٕ ایٚگزامپل اَکھ گۄڈٕنٮ۪تھ کہِ اَسہِ چھُ سم آف ٹوٗ نمبرز کَرُن۔ Draw a flow chart for the sum of two numbers. یُس اَسہِ رِپرٛزٮ۪نٛٹ کَرِ سم آف ٹوٗ نمبرز، دۄن نمبرن چھُ کَرُن ایڈ، دۄن نمبرن چھُ کَرُن ایڈ، تَمہِ خٲطرٕ چھُ بَناوُن اَکھ فلو چارٹ۔ ہوپ کہِ ایٚگزامپل سۭتۍ یی تۄہہِ اَصٕل سَمجھ۔ گوٚو، what is flow chart? The flow chart is a pictorial representation of flow of a program. یا وَنو the diagrammatical representation of flow of a program is called a flow chart. گۄڈٕنیتھٕے اَسہِ چھِ زٕ نمبر ضوٚرَتھ، چوٗنٛکہِ زٕ نمبر چھِ اَسہِ ضوٚرَتھ۔ اگر اَسہِ دۄن نمبرن ایڈ چھُ کَرُن، گۄڈٕنیتھٕے کَرو سٹارٹ۔ مےٚ ووٚن سٹارٹ چھِ وَنان أسۍ ییٚمہِ سۭتۍ أسۍ ہٮ۪کو یِتھ کٔنۍ منٛز باگ لیکھو سٹارٹ۔ اَمہِ مطلب گوٚو پروگرام ہسا گوٚو ایگزیکیوشن آف the start. یُس یہِ اویل سمبل چھےٚ، ٹرمینل سمبل چھےٚ، it shows that the execution of the program starts. Start سا ہیوٚت اَسہِ پروگرام کَرُن، سُہ چھُ ہاوان أسۍ کَمہِ سۭتۍ؟ پرٛٮ۪تھ کانٛہہ پروگرام چھُ گژھان سٹارٹ تھرٛوٗ دِس سمبل۔ پرٛٮ۪تھ کانٛہہ ییٚلہِ فلو چارٹ آسہِ ہاوُن اَسہِ، تَتھ منٛز ییٚلہِ اَسہِ سٹارٹِنٛگ آسہِ ہاوُن، سُہ ہاوو أسۍ ییٚمہِ سمبلہٕ سۭتۍ۔ منٛز باگ لیکھوس سٹارٹ۔ اوکے، اَمہِ پَتہٕ چھِ اَسہِ، چوٗنٛکہِ اَسہِ چھُ دۄن نمبرن کَرُن ایڈ، تہٕ یِم زٕ نمبر گژھن چھِ اَسہِ ریٖڈ کَرٕنۍ، یِم چھِ اَسہِ اِنپُٹ کَرٕنۍ، یِم چھِ اَسہِ کی بورڈ پٮ۪ٹھ لیکھٕنۍ زٕ نمبر۔ تہٕ تَمہِ خٲطرٕ، اِنپُٹ خٲطرٕ یۄس سِمبل مےٚ ووٚن وُنۍ، أسۍ چھِ ہاوان پیرلگرام سِمبل۔ یہِ چھا پیراگرام سِمبل؟ أسۍ لیکھو یَتھ منٛز read A comma B۔ Read A comma B۔ أسۍ ہٮ۪کو لیکھِتھ ریٖڈ A Cama B، أسۍ ہٮ۪کو input A comma B، enter A comma B۔ یہِ تۄہہِ خۄش چھُو۔ یَتھ چھِ أسۍ وَنان اَمہِ ساتہٕ اِنپُٹ سِمبل۔ کیٛاہ ووٚنُس؟ کیٛازِ اِنپُٹ آوُٹ پُٹ چھُ ہاوان اَسہِ یِہوٚے، تہٕ اِنپُٹ آوُٹ پُٹ باکُس، تہٕ یَتھ منٛز ہوو أمۍ ریٖڈ A تہٕ B، گوٚو أمۍ دِژ زٕ نمبر۔ اَمہِ پَتہٕ چوٗنٛکہِ زٕ نمبر رٔٹۍ اَسہِ A تہٕ B، اَتھ چھُ کَرُن ایڈ، تَتھ سۄ گٔے پرٛاسیسِنٛگ، اَمِچ کٲم چھےٚ ایڈِشن آف ٹوٗ نمبٲرٕس کَرٕنۍ۔ مےٚ ووٚن، یۄس پرٛاسیس باکُس چھُ آسان، سُہ چھُ ہاوان أسۍ ریکٹینٛگلَس سۭتۍ سیوٚد۔ یہِ گوٚو rectangle. C equal to A plus B۔ یِتھ کٔنۍ ہٮ۪کو أسۍ ہٲوِتھ، یہِ تہِ چھا اَتھ، أسۍ ہٮ۪کو یِتھ کٔنۍ ہٲوِتھ۔ C یَس منٛز ترٛاو سا A plus B۔ ہِشی کَتھا چھےٚ۔ C equal to A plus B، یعنی A plus B یَس کوٚر ایڈ، سُہ ترٛوو کَتھ منٛز؟ C یَس منٛز۔ گوٚو C یَس منٛز چھُ یِمَن دۄن ہُنٛد ایڈ کٔرِتھ۔ یہِ چھِ ڈایگرام فار ریپرزنٹیشن، یہِ چھِ flow chart of addition of two number، flow chart for addition of two numbers۔ Addition of two numbers۔ اَمہِ پَتہٕ چوٗنٛکہِ C یَس منٛز چھُ ایڈ کٔرِتھ یِہُنٛد، وۄنۍ چھُ یہِ پرنٹ کَرُن۔ پرنٹ ووٚن مےٚ چھُ ہاوان أسۍ کَمہِ سۭتۍ؟ پیراگرام ییٚمہِ سۭتۍ۔ ییٚتٮ۪ن لیکھوس پرنٹ C، C چھُ مےٚ کَرُن پرنٹ، یا لیکھوس آوُٹ پُٹ C، تیٚلہِ گوٚو تی۔ اَمہِ پَتہٕ یہِ گوٚو فلو، ہاوان چھِ اَمِچ۔ اَمہِ پَتہٕ گوٚو اینڈ، کیٛازِ کٲم ٲس یِژٕے۔ اَمہِ پَتہٕ لیکھو اینڈ یا سٹاپ۔ تہٕ یہِ چھُ اکھ فلو چارٹ یُس اَسہِ ایڈِشن آف ٹوٗ نمبرز خٲطرٕ بنوو۔ ویری ایٖزی، تِکیٛازِ سٹارٹ گوٚو سٹارٹٕے، ریٖڈ کٔرۍ زٕ نمبر، اِنپُٹ کٔرۍ زٕ نمبر، A تہٕ B، تَمہِ کھۄتہٕ تھوٚو مےٚ یہِ سِمبل۔ پرٛاسیس گٔے یَتھ منٛز C، یَتھ A plus B، یہِ چھُ پرٛاسیس باکُس، ییٚتٮ۪ن گوٚو پرنٹ یہِ C تہٕ ییٚتٮ۪ن گوٚو اینڈ۔ گوٚو بالکل ایٖزی، واریاہ سہل، easy way of representing the flow chart for addition of two numbers۔ تہٕ وۄنۍ چھُ مسلہٕ، وۄنۍ کَرٕ بہٕ تھوڑا ڈِوِجن، یُس مےٚ ووٚن، ڈِوِجن باکُس چھُ آسان۔ ڈِوِجن باکُس چھُ اَتھ منٛز آسان، سُہ ہو نہٕ مےٚ شاید ییٚتنَس کِہیٖنۍ۔ یِتھ کٔنۍ چھُ آسان ڈِوِجن باکُس، ڈیمے باکُس۔ شاید ہوو مےٚ تَتنَس۔ ویٹ۔ یَتھ چھِ أسۍ وَنان ڈِسیجن باکُس۔ ڈِسیجن باکُس چھُ ڈایمنڈ شیپڈ آسان۔ یورٕ چھُ یِتھ کٔنۍ، یَتھ چھُ آسان ڈِسیجن باکُس۔ یَتھ چھِ زٕ آسان، یورٕ تہٕ یورٕ۔ یہِ گوٚو ڈِسیجن فلو۔ تہٕ ڈِسیجن باکُس کیٛاہ چھُ وَنان؟ ڈِسیجن باکُس چھُ تَمہِ ساتہٕ لَگان ضوٚرَتھ، ییٚمہِ ساتہٕ اَتھ کانٛہہ کنڈِشن آسہِ۔ فار ایگزامپل، زٕ نمبر چھِ اَسہِ دِتھ، A تہٕ B۔ اگر ہسا A چھُ لۄکُٹ B یَس، تیٚلہِ گژھِ یورٕ کنڈِشن پرنٹ، پرنٹ گژھِ A چھُ لۄکُٹ B یَس۔ اگر A چھُ بوٚڑ B یَس، تیٚلہِ گژھِ یورٕ کنڈِشن پرنٹ۔ تَتہِ چھِ أسۍ استعمال کران یہِ ڈایمنڈ شیپڈ باکُس، تہٕ اَتھ چھِ أسۍ وَنان ڈِسیجن باکُس۔ گوٚو ڈِسیجن باکُس چھِ أسۍ تَمہِ ساتہٕ استعمال کران، ییٚمہِ ساتہٕ کانٛہہ ڈِسیجن آسہِ اَسہِ نیُن، ییٚمہِ ساتہٕ کانٛہہ کنڈِشن منٛز آسہِ، زٕ کامہِ آسہِ، دۄیو منٛز آسہِ اَکھ کَرٕنۍ، بیسڈ اپان the condition. تَمہِ ساتہٕ چھِ أسۍ کران استعمال کُس باکُس؟ ڈِسیجن باکُس۔ تہٕ وۄنۍ ہاوٕ بہٕ ییٚتنَس یہِ ڈِسیجن باکُس، کَرٕ بہٕ ییٚتنَس تھوڑا یَتھ منٛز، یَتھ پروگرامَس منٛز کَرو تھوڑا ماڈِفاے پروگرام، تاکہِ بہٕ ہاوٕ کہِ کِتھ کٔنۍ چھُ اِمپلمنٹ اَتھ منٛز گژھان۔ وٕچھِو، یِہوٚے پروگرام کَرو أسۍ، زٕ نمبر چھِ A تہٕ B، print گژھن یِمَے زٕ نمبر A تہٕ B، تہٕ ییٚلہِ پَتہٕ گژھِ پرنٹ تہِ ایڈ تہِ گژھِ اَتھ یی۔ اگر ہسا ایڈِشن اوس 50 کھۄتہٕ، اگر سم اوس A plus B یُک سم اگر 50 کھۄتہٕ زیادٕ اوس، تیٚلہِ گژھِ پرنٹ گژھُن sum is greater than 50۔ اگر کم اوس، تیٚلہِ گژھِ sum is less than 50۔ گوٚو، مےٚ چھُ اکھ فلو چارٹ اکھ بناوُن، یُس زٕ نمبر ریٖڈ کرِ یوٗزرس نِش۔ We have to design a flow chart which will read two numbers from the user and sum the two numbers and will print the sum is less than 50 if the result is less than 50 and sum is greater than 50 if the result is greater than 50۔ گوٚو، زٕ نمبر ژھٕنہِ رَٹہِ یوٗزرس نِش، تَتھ کَرِ یہِ سم أنٛدرٕ کَنٮ۪تھ، سم کٔرِتھ، اگر سم اوس 50 کھۄتہٕ کم، پرنٹ گژھِ گژھُن مےٚ سم ہسا چھُے 50 کھۄتہٕ کم، اگرے سم اوس 50 کھۄتہٕ زیادٕ، تہٕ پرنٹ گژھِ گژھُن مےٚ سم ہسا اوسُے 50 کھۄتہٕ زیادٕ۔ تہٕ ییٚتہِ کَرو ماڈِفِکیشن ییٚتھۍ پروگرامس، وٕچھِو، یوٚتام چھُ ٹھیٖک، سٹارٹ گوٚو ٹھیٖکھٕے، ریٖڈ A تہٕ B، زٕ نمبر کَرِ یوٗزر، C یَس منٛز ترٛایہِ A plus B، کَرِ یِمن ایڈ، ییٚتٮ۪ن پرنٹ کرناو نہٕ بہٕ C کِہیٖنۍ، أتی کَرٕ بہٕ ڈِسیجن۔ ڈِسجِنٛٹ باکٕس نِمو أسۍ أتی، وٕچھِو۔ مےٚ ووٚن یہِ چھُ ڈِسجِنٛٹ باکٕس۔ تُلہٕ ییٚتنَس۔ C greater than 50. C greater than 50. وٕچھِو، C greater than 50. C greater print گژھِ۔ اگر C اوس گرٛیٹر دین 50، پرٛنٛٹ چھِ أسۍ کران ییٚمہِ سۭتۍ۔ پرٛنٛٹ گژھِ C is یا sum is greater than 50۔ یوکُن پرٛنٛٹ گژھِ sum is less than 50۔ دۄنوَے، ییٚلہِ دۄشوٕے دۄیو منٛز اکھ گژھِ پرٛنٛٹ، یا ییٚتٮ۪ن کرو یِتھ کٔنۍ، ییٚتٮ۪ن گژھِ سٹاپ۔ وٕچھِو، یَتھ پروگرامَس منٛز کیٛاہ گوٚو کٲم؟ زٕ نمبر گژھن کر ریٖڈ فرام the user, زٕ نمبر دی user, A تہٕ B۔ For example, اکھ دی 5، بیٛاکھ دی 8۔ C یَس منٛز ترٛایہِ A plus B، گوٚو 8 تہٕ 5 گٔے 13، 13 C یَس منٛز۔ C greater than 50، C چھا 13؟ 13 چھا 50 کھۄتہٕ بوٚڑ؟ نہ، بوٚڑ چھُنہٕ کینٛہہ۔ ییٚلہِ نہٕ بوٚڑ چھُ کِہیٖنۍ، کنڈِشن چھےٚ فالس، تیٚلہِ گژھِ یہِ سم لیس دین 50۔ سم ہسا چھُ لیس دین 50، اگر نَے سم ہسا چھُ گرٛیٹر دین 50۔ تِکیٛازِ وٕنکیٚس چھُ لیس دین 50، پرٛنٛٹ گژھِ یِہوٚے یوت، ییٚتٮ۪ن گژھِ سٹاپ۔ اگر وۄنۍ ییٚمۍ ترٛوو وٕنکیٚس دوٚیمہِ لٹہِ یوٗزرن دیُت 30 پلس 40، A دیُن 30، B دیُن 40، یہِ بنیو 70۔ تیٚلہِ واتہِ نہٕ C greater, یہِ کرِ چیک، C greater than 50۔ یُس C چھُ، سُہ چھا 50 کھۄتہٕ بوٚڑ؟ یس، 50 کھۄتہٕ چھُ بوٚڑ۔ ییٚلہِ بوٚڑ چھُ، that means بَڑِ سایڈُک گژھِ print sum is greater than 50۔ یہِ گژھِ سِکِپ یَپٲرۍ اینڈ سٹاپ گژھِ ییٚتنَس۔ تہٕ this is the flow chart which will print the sum of two numbers. تہٕ بیٚیہِ which will decide whether the sum is greater than 50 or not. تہٕ یہِ، these are the symbols، یِم چھِ سِمبلہٕ یِم مےٚ وَنہِ، یِم سِمبلہٕ چھِ، یہِ ہسا یہِ، لگان اَسہِ ضوٚرَتھ to design the flow chart, in order to write the flow chart of any number. گوٚو، فلو چارٹ کیٛاہ چھُ actually? Flow chart is nothing, it is the pictorial representation of the flow of the program. Okay, bye.